ییٚلہِ واپس ہیوٚت نیرُن رسول اللہ صلی اللہ علیہ وسلم، رۄبن کرو تنہٕ واپس وۄنۍ وحی۔ رۄبن سوٗز اوٚتُے وۄنۍ وحی، أسۍ شیٚیمِس آسمانس پٮ۪ٹھ سوٗزُن وحی۔ اے میانہِ محبوب، ژےٚ حض کرناوُکھ نہٕ وۄنۍ پانٛژھ، ژےٚ کرنووُتھ نہٕ وۄنۍ پانٛژن کم کینٛہہ، ژےٚ نِیَتھ وۄنۍ پانٛژھ پانس سۭتۍ، مگر میانہِ محبوب، وَلہٕ حض بہٕ حض وَنَے، وسیلہٕ حض آوٕے موسیٰ علیہ السلام۔ مےٚ پیٚیہِ 50 وقت دِنۍ حکمتس تحت، ورنہ ٲسۍ نہٕ مےٚ 50 وقت دِنۍ کینٛہہ۔ یہِ پیوٚو موسیٰ سٕنٛدِ موٗجوٗب کرُن، کیٛازِ أمۍ اوسُم واریاہ کال برٛونٛہہ سوال کوٚرمُت۔ مگر میانہِ محبوب، موسیٰ آو چٲنِس قومس وسیلہٕ، موسیٰ آو چٲنِس قومس، أہنٛدِ وسیلہٕ کٔرۍ مےٚ 45 کٔرِم معاف، پانٛژَے تھٲیِم، مگر ثواب چھُ یِمن پانٛژن وقتن برابر 50 وقتن ہُنٛد۔ یہِ چھُ موسیٰ سُنٛد وسیلہٕ۔ 45 نماز، 45 وقت کٔرۍ مےٚ کم، پانٛژَے تھٲیِم برقرار، مگر ثواب چھُے برابر 50 وقتن ہُنٛد۔ ثوابس کرٕ نہٕ بہٕ کمی۔ مگر یہِ تہِ دیُت رۄبن اَسہِ بوسیلے محمد رسول اللہ تہٕ بوسیلے موسیٰ۔ تِکیٛازِ رۄب چھُ یَتھ اُمتس سۭتۍ کران محبت اَمہِ موٗجوٗب، تِکیٛازِ أسۍ چھِ اُمتِ محمدی۔ شبِ قدر تہِ دِژٕن اَسے، کُنہِ قومس دِژٕن نہٕ، کٲنٛسہِ نبیَس دِژٕن نہٕ کینٛہہ۔ کیٛازِ دِژٕن؟ تِکیٛازِ أسۍ چھِ اُمتِ جناب محمدی۔ شبِ برات تہِ اَسے۔ کیٛازِ؟ کیٛازِ أسۍ چھِ اُمتِ جناب محمدی۔ یعنی یۄس یۄس نعمت، یۄس یۄس رحمت رۄبن اَسہِ دِژ، یہِ دِژٕن سٲرٕے بوسیلے محمد رسول اللہ۔ رۄب نہ چھُنہٕ یژھان میٲنِس نبی سُنٛد اُمتی واتہِ جہنمس۔ رۄب چھُنہٕ یژھان میون نبی گژھِ ہا غمگیٖن۔ غمگیٖن گژھِ نبی تَمے ساتن، ییٚمہِ ساتن اُمتی آسٮ۪س پریشٲنی منٛز۔ جہنم کھۄتہٕ کۄس بٔڑ پریشٲنی؟ جہنم کھۄتہٕ چھا کانٛہہ بٔڑ پریشٲنی؟ نبی گژھِ نہٕ خۄدایس تیُتھ کال رٲضی، یُتھ کال نہٕ جہنم منٛز أکِس أکِس اُمتیس کڑنایہِ نٮ۪بر، جنتس منٛز ترٛاونایس۔ نبی صٲبٕنۍ خوشی چھےٚ اُمت چہِ بہتری منٛز۔ نبی صٲبٕنۍ خوشی چھےٚ اُمت کِس آرامس منٛز۔ ییٚلہِ نبی صٲبُن اُمتی خۄش، سون نبی تہِ خۄش۔ ییٚلہِ نبی اُمتی سٕنٛدِ خوشی منٛز نبی سٕنٛز خوشی، نبی سٕنٛزِ خوشی منٛز گژھِ نہٕ آسٕنۍ اُمتی سٕنٛز خوشی، گژھِ نہٕ آسٕنۍ۔ نبی رحمتن فرموو، قرۃ عینی فی الصلاۃ، فرمووُکھ میانٮ۪ن چشمن ہٕنٛز ٹھنڈک چھو نمازِ منٛز۔ نبی صٲبس چھُ ہر کُنہِ مقامس پٮ۪ٹھ پنُن اُمتی یاد۔ معراج اوس کرُن رسول کریم صلی اللہ علیہ وسلمس، مگر گۄڈٕ ژھونڈُن پنُن اُمتی۔ ییٚلہِ براقس کھسُن اوس، رۄبن دوٚپنس، اے میانہِ، جبریٖلن کوٚر عرض، اے محبوب، کھس حض براقس۔ دوٚپُن، نہ، تیُتھ کال کھس نہٕ براقس۔ کیٛازِ حض کھسکھ نہٕ براقس؟ 40,000 براقو منٛز آو براق ژارُن۔ ہیٚرِ حض سٲرسٕے عالمس خوشی، بۄنہٕ تہِ حض خوشی، از چھُ کرُن معراج رسول کریٖمس۔ تُہۍ کیٛازِ حض چھِو نہٕ تشریٖف انان؟ أمِس براقس پٮ۪ٹھ کیٛازِ چھُو نہٕ کھسان؟ موسیٰ علیہ السلامس پیٚیو منٛگُن، عیسیٰ علیہ السلامس پیٚیو منٛگُن، تمام نبیَن پیٚیو منٛگُن، مگر ژےٚ حض چھُے بِن مانگے رۄب دپان، ژٕ کر میون دیٖدار۔ منٛگِتھ تہِ آو نہٕ، منٛگِتھ تہِ گوٚو نہٕ تِمن نبی رۄب سُنٛد دیٖدار حٲصِل کینٛہہ، مگر ژےٚ نہ حض پیٚوے نہٕ منٛگنُے، منٛگنہٕ ورٲے چھُے رۄب دپان، ژٕ کر میون دیٖدار، مگر تُہۍ کیٛازِ کھٔسِو نہٕ براقس؟ دوٚپُن، اے جبریٖل، بہٕ کھسہٕ از براقس، از گژھِ میون اعزاز، از آو 40,000 براقس منٛز سون براق ژارنہٕ، ییٚمِس پٮ۪ٹھ أسۍ سوار سپدو۔ از آو میٖکایٖل علیہ السلام امہِ باپتھ ژارنہٕ کہِ یہِ انہِ أمِس براق سُنٛد زیٖن پننٮ۪ن شانن پٮ۪ٹھ۔ یہِ چھُ سون معراج، یہِ چھُ سون عروج، مگر مےٚ چھُ پٮ۪وان یاد ییٚلہِ قیامتس اندر ستے گز آسہِ آفتاب تھوٚد اور آفتابُک بُتھ آسہِ تَمہِ ساتہٕ زٔمیٖنَس کُن، یوٗتاہ آسہِ گرم، یوٗتاہ آسہِ گرم کہِ میٲنۍ اُمتی آسن، تمام لُکھ آسن عٲرقس منٛز گٔمٕتۍ غرق، تیوٗتاہ آسن غرق گٔمٕتۍ، کنہٕ پھٮ۪تن تام آسہِ عٲرق ووتمُت۔ کنہٕ پھٮ۪تن تام آسن عٲرقن منٛز غرق گٔمٕتۍ میٲنۍ اُمتی تہٕ باقٕے لوٗکھ۔ مگر بہٕ چھُس دپان، اگر بہٕ وٕنکٮ۪ن کھسہٕ براقس، وٕنکٮ۪ن کرٕ بہٕ آسمانن تہٕ زٔمیٖنن ہُنٛد سٲل، مگر میٲنۍ اُمت کیٛاہ کرِ قیامتس اندر؟ اتٮ۪ن تہِ کٔرٕن پنٕنۍ اُمتی یاد۔ اور رۄبن سوٗزنس واپس، اے میانہِ محبوب، ژٕ کھس حض براقس، ژٕ کھس حض براقس، بہٕ حض چھُسے وعدٕ دِوان۔ تیُتھ کال نہ حض کرٕ نہٕ بہٕ پننہِ شفاعتُک بس کینٛہہ، تیُتھ کال نہ حض گژھِ نہٕ چانہِ شفاعتُک اینڈ کینٛہہ، یُتھ کال نہٕ چانہِ اُمتیُک اکھ اکھ فرد بہٕ جہنم منٛز کڑن تہٕ جنتس منٛز ترٛاوَن۔ وعدٕ دیُت رۄبن، یُتھ کال نہٕ وعدٕ دیُتُن، تیُتھ کال کھوٚت نہٕ سون نبی براقس۔ یہِ چھا اُمتس سۭتۍ محبت کِنہٕ کیٛاہ؟ یہِ چھُنا محبت؟ مگر تٔمی نبیَن وَنیو، ییٚلہِ یِم ساتن ظٲہری تشریف اشرف نیوٗر جناب محمد عربی صلی اللہ علیہ وسلم۔ تمہِ ساتن ییٚلہِ ٲخری نماز یہِ پرنٲو ابو بکر صدیق، پرنٲوٕن نا؟ امامتس ما کھٔتۍ تمہِ ساتن رسول کریم؟ بظٲہر اوس تکلیف تمہِ ساتن۔ کھڑا ٲسۍ نہٕ ہٮ۪کان مصلحس پٮ۪ٹھ روٗزِتھ۔ بظٲہر، بظٲہر، بظٲہر۔ بیٚیہِ تہِ بوٗزِو، بظٲہر جناب محمد عربی۔ اَمہِ ساتہٕ آو امامتس کھالنہٕ کُس؟ واریاہہِ لٹہِ آو ابو بکر صدیق امامتس کھالنہٕ، مگر اَمہِ ساتہٕ تہِ آو امامتس کھالنہٕ حضرت ابو بکر صدیق رضی اللہ تعالیٰ۔ ییٚلہِ نمازِ اندر محو گٔے صحابہ، ییٚلہِ ابو بکر صدیق چھُ نماز پرناوان، پننہِ حجرے مبارکُک پردٕ تُل تھوٚد نبی رحمت۔ امہِ ساتہٕ وٕچھُکھ پنٕنۍ اُمتی کتھ منٛز؟ نمازِ منٛز۔ دعا کوٚرُن، دوٚپُن، میانہِ خدایہِ گواہ روز، میانہِ رۄبہٕ اتھ روٗزِ گواہ، بہٕ درٛاوُس ییٚمہِ دُنیا منٛز، ظٲہری طور نیوٗے مےٚ تشریف، مگر اُمت ترٛٲوٕم نمازِ منٛز۔ اُمت ترٛٲوٕم۔ مگر أسۍ کتہِ آز؟ أسۍ دُنیاہس منٛز غرق گٔمٕتۍ۔ أسۍ چھا نمازِ منٛز؟ نبی پاک فرمان، عرض کران رۄبس، رۄبا، گواہ روٗزِ، بہٕ آوسَے، بہٕ یِمَے ژےٚ نِش، مُلاقات کر بہٕ ژےٚ سۭتۍ۔ بہٕ ترٛاوَے یہِ دُنیا بظٲہِر پتھ، بہٕ ترٛاوَے یہِ دُنیا، بہٕ یِمَے ژےٚ نِش، مگر گواہ روز اتھ کتھِ، مےٚ ترٛٲو پنٕنۍ اُمت نمازِ منٛز۔ مگر ییٚلہِ آسہِ چھُ یقیٖن، وٕنکیٚن چھُ اَسہِ کُن وٕچھان جناب محمد عربی۔ وٕنکیٚنَس چھِ أسۍ واسہِ مسجد منٛز جمع، مگر نبی صٲبَس چھُ سورُے حال برونٛہہ کَنہِ۔ یقیٖن چھا سارنٕے؟ نبی صٲب چھُ سون اکھ گوٚو بظٲہِر حال زانان، سانٮ۪ن دِلن منٛز یِم حال تِم تہِ زانان محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر میانہِ عزیز، میانہِ نوجوان، یۄس اُمت نبی صٲبن نمازِ منٛز ترٛایے، سۄ اُمت کوٚت گٔے؟ یۄس اُمت میٲنۍ محبوبن نمازِ منٛز ترٛایے تہٕ دُنیاہس پردٕ ترٛایون اَسہِ نِش تہٕ ییٚمہِ دُنیا منٛز نِیوکھ بظٲہِر تشریف، تہٕ سۄ اُمت کوٚت گٔے؟ تلا میانیو عزیزو، نبی رحمتو فرمو، قرۃ عینی فی الصلاۃ۔ میانیو اُمتیو، مےٚ حظ چھِ خوشی تٔتھۍ منٛز یتھ منٛز اُمتٕچ خوشی آسہِ، مگر ژٕ تہِ بنہٕ تیوٗتاہ محبتہٕ وول اُمتی، ژٕ تہِ کر پننِس دِلس منٛز تیوٗتاہ نبی صٲبُن محبت پٲدٕ۔ چٲنۍ خوشی تہِ گٔژھ تٔتھۍ منٛز آسٕنۍ یتھ منٛز نبی سٕنٛز خوشی چھِ۔ نبی سٕنٛز خوشی، نبی رحمت فرمان، سانٮ۪ن چشمن ہٕنٛز ٹھنڈک چھِ نمازِ منٛز، مگر آز ہا ترٛٲو سۄ نماز۔ أسۍ آسو نماز تِتھ پٲٹھۍ پران، ییٚمہِ ساتہٕ ٹایما میلہِ تہٕ پرو۔ أسۍ چھِنہٕ بخوشی نماز پران کینٛہہ۔ یا تہِ پٔر اَسہِ نماز تِتھ پٲٹھۍ۔ وۄنۍ آو ماہِ رمضان، کیٛازِ آز چھِ ماہِ رمضانٕچ آمد۔ یا پرو ماہِ رمضانس منٛز نماز، امہِ دۄہ ژوٚوُہ لڑٲے، ٲٹھ چھا پرنہِ کِنہٕ 20 چھِ پرنہِ؟ مگر ژٕ وَن تِمے لڑٲے، یِم نہٕ باقین کہن رٮ۪تن منٛز یہِ ژامتی آسان۔ تِم چھِ آز ونان، آز بَرو فارم۔ تس نہ سا یِوان اسلامس کرنہٕ مذاق۔ مگر یِمن چھنہٕ پتہ، ییٚمۍ ییٚمۍ اسلامس سۭتۍ مذاق کوٚر، ییٚمۍ ییٚمۍ نمازن سۭتۍ مذاق کوٚر، قسم بخدا تاریخ چھِ گواہ، سُہ شخص بنیو پانہٕ مذاق۔ ییٚتہِ کریو تٔمۍ وسیم رضوی لعنتین، تٔمۍ کریو مذاق قرآنس سۭتۍ، سُہ بنیو پانہٕ مذاق اکھ۔ بنیو نا مذاق؟ بنیو نا مذاق؟ سُہ بنیو پانہٕ مذاق حظ۔ تٔمِس تِم ٹی وی اینکر، تُہۍ وٕچھِو تٔمِس کُس مذاق چھُ بناوان، آیے دِن چھِ یِم معاملات آسان میٖڈیاہَس پٮ۪ٹھ۔ سُہ چھُ منٛزٕ وَنان، بہٕ کوٚڑہَس اسلام منٛز۔ اور اَتھ پٮ۪ٹھ چھُس ہیٚنٛدۍ کران سوال، گوٚو ژٕ درٛاکھ، ژٕ کوٚڑہَکھ، ژٕ آکھ نہٕ خوشی، پننہِ خوشی آکھ نہٕ ژٕ یَتھ منٛز، تَتھ ہِندوٗاِزمَس منٛز کینٛہہ۔ تِمن سوالن چھُ تِمن جوابٕے۔ یعنی سُہ، تٔمِس گٔے عقل تیٖژاہ ضایع، سُہ چھُ تِم کَتھٕ ژھٕنان ؤنِتھ یَتھ نہٕ بٕتھِ کانٛہہ، تٔمِس نِش کانٛہہ جوابٕے چھُ۔ یہِ چھُ یہِ سزا، تٔمۍ کریو قرآنس مذاق، قرآنس سۭتۍ کریون مذاق۔ رۄبن دوٚپنس، تیُتھ دِمے سزا، رہتی دنیا تک روزِ چون یہِ سزا جاری تہٕ سٲری۔ ژٕ مرکھ تہِ، مٔرِتھ تہِ روزِ یہِ سزا ژےٚ جٲری۔ ژٕ بنکھ مذاق اکھ۔ لہذا میانیو عزیزو، مسلمان ٲسِتھ مُتعلق کٔرِو مذاق یتھ اسلامس کینٛہہ۔ وۄنۍ ییٚلہِ پرو تیٚلہِ أسۍ پرو اکھ أکۍ سٕنٛدِ حسدٕ یہِ نٮ۪ماز ماہِ رمضانس اندر۔ اکھ أکۍ سٕنٛدِ حسدٕ پرو نٮ۪ماز، مےٚ دیٖزیو معٲفی۔ پانہٕ گرِ بانن منٛز ترٲیِو۔ کلہٕ، پتہٕ سوٗنٛچِو، یہِ چھا صحیح کِنہٕ غلط۔ یِم 20 پرن وٲلۍ، تِم تہِ پرن کٕہٕنٛدِ حضرٕ؟ تٔمۍ سٕنٛدِ حضرٕ یُس ٲٹھ پران چھُ۔ اے خدا نا، نماز نہ چھنہٕ مذاقو خٲطرٕ، نمازِ منٛز گژھِ قربِ خدا حٲصِل گژھُن۔ یہِ اوس تہٕ اتھ پٮ۪ٹھ ٲس نہٕ لڑایہِ ژوٗرنہِ کینٛہہ۔ اور یِم وۄنۍ ٲٹھ پرن وٲلۍ، تِم چھِ أمِس امام صٲبس اَمہِ دۄہ ونان کیٛاہ؟ تیزٕے پہن، تھکان چھِ۔ اور امام صٲب تہِ اتھ بہکاوس منٛز یِوان۔ یہِ تِمو اکھ ژھٕنان پنٕنۍ نماز تہِ خراب کٔرِتھ، مُقتدی ہٕنٛز گٔے۔ یہِ چھُ تمہِ آیہِ پران نماز، یہِ چھُ تتھ گیرس منٛز پران نماز، نہ چھُ تتہِ زبرِ ہُنٛد خیال، نہ چھُ زیرِ ہُنٛد خیال، نہ چھُ رکوع خیال، نہ چھُ سجوٗدُک، نہ چھُ کُنہِ چیٖزُک۔ ہے، مذاق اکھ بنووُکھ۔ اور ییٚلہِ مُسلمان ییٖتۍ آسن، قسم بخدا، یہِ سٲنۍ عمل یِہوٚے آیہِ سوشل میٖڈیاہس پٮ۪ٹھ آز ترٛاونہٕ۔ تتہِ تہِ چھُ اتھ یِوان مذاق بناونہٕ۔ وٕچھِو مُسلمانو کیٛاہ کوٚر پننِس دیٖنس سۭتۍ۔ خدا را، ماہ رمضان چھُ یِنہٕ وول۔ مےٚ چھو گُزٲرِش، مودبانہٕ گُزٲرِش۔ اگر اوس اللہ تعالیٰ سُنٛد یژھُن، اللہ تعالیٰ سُنٛد یژھُن گژھِ آسُن انشاءاللہ۔ اَتہِ چھُ حافظ قرآن ییٚتہِ، محترم مولوی شبیر صٲب۔ اَسہِ چھُ ارادٕ انشاءاللہ۔ مےٚ باسان وُنیُک تام آسہِ نہٕ ییٚتہِ زٕہٕنۍ تہِ گوٚمُت گِردار۔ ہاں؟ ماہ رمضانس اندر۔ لیکن آز چھِ انشاءاللہ اُمید اَسہِ انشاءاللہ یُس أزیُک ماہ رمضان آسہِ، انشاءاللہ، ثم انشاءاللہ، کہِ سٲری ییٖزیو شوق تہٕ ذوقہٕ سان تہٕ اتھ نمازِ منٛز، اتھ نمازِ تراویح منٛز اور باقین نمازن منٛز کٔرۍزیو شرکت انشاءاللہ۔ أزکہِ ؤری انشاءاللہ گژھِ، انشاءاللہ الرحمن چھِ اُمید اَسہِ کہِ ییٚتہِ گژھِ اَسہِ انشاءاللہ الرحمن اکھ گِردان گژھِ ضروٗری انشاءاللہ۔ امہِ سۭتۍ یی رحمت، برکت، برکتن ہُنٛد نزول گژھِ انشاءاللہ یتھ گامس پٮ۪ٹھ انشاءاللہ۔ اور میٲنۍ چھو گُزٲرِش، اتھ منٛز کٔرۍزیو نہٕ کٕہٕنۍ تہِ اختلاف تُلنٕچ کوٗشِش۔ خدا را، مہربٲنی تہٕ مہربٲنی کٔرِتھ کٕہٕنۍ کوٗشِش کٔرۍزیو نہٕ اتھ منٛز اختلاف تُلنٕچ۔ کٲنٛسہِ آسہِ نہٕ نٮ۪ماز پرٕنۍ، بہٕ وَنو واضح طور ییٚتٮ۪ن، کٲنٛسہِ آسہِ نہٕ یہِ نٮ۪ماز پرٕنۍ، أسۍ چھو سُنتِ مؤکدہ۔ کٲنٛسہِ آسہِ نہٕ یہِ نٮ۪ماز پرٕنۍ، سُہ پٔرِن گرے، مگر مسجدِ منٛز مہٕ تُلِن فِتنہٕ۔ کۄس نٮ۪ماز؟ تراویح، تراویح۔ یِم بہٕ تۄہہِ وَنَے، باقی نٮ۪مازَن آیہِ شاید چھُٹی اَسہِ کرنہٕ۔ پرٕنۍ چھِ ضروٗری اَسہِ، پرٕنۍ چھِ کُنہِ تہِ حالتس اندر، تِکیازِ سانہِ خٲطرٕ چھُ علیکم بسنتی و سنت خلفائے راشدین المہدیین۔ سانہِ خٲطرٕ چھُ اکھ نبی صٲبُن سُنت تہِ، بیٚیہِ سُنت خلفائے راشدین۔ اور خلفائے راشدین دوٚیِم خلیفہٕ اوس کُس؟ سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ۔ تِموٕے کوٚر اَمہِ تراویح ہُنٛد جماعت کٔرٕکھ نَیہِ سرٕ سٹارٹ۔ لہذا أسۍ گٔژھۍ نہٕ اَمِکۍ مُنکِر بَنٕنۍ۔ مگر مےٚ چھو مودبانہٕ گُزٲرِش، اگر کٲنٛسہِ کانٛہہ عذر آسہِ، چھُنہ بعضے کٲنٛسہِ کانٛہہ عذر آسہِ، سُہ اگر یہِ تراویح گرِ تہِ پرِ، مگر عذر ییٚلہِ آسٮ۪س، عذرِ شرعی ییٚلہِ آسٮ۪س، سُہ اگر گرِ تہِ پرِ، مگر فتنہٕ گژھِ نہٕ ییٚتہِ تُلُن۔ اور أمِس تہِ چھُس بہٕ گُزٲرِش، أمِس امام صٲبس تہِ کران، یہِ یی نہٕ مُقتدی ہٕنٛدِس بہکاوس منٛز کینٛہہ، ییٚمہِ سۭتۍ اکھ پنٕنۍ نٮ۪ماز تہِ ژھٕنہِ خراب کٔرِتھ تہٕ عوامٕچ نٮ۪ماز تہِ گژھِ خراب۔ یہِ چھُ آسان امیٖن اکھ، امام چھُ آسان امیٖن اکھ، یہِ چھُ آسان امیٖن اکھ۔ أمِس چھُ آسان امانت آمُت حوالہٕ کرنہٕ۔ یہِ گژھِ نہٕ امانتن خٲیِن بنُن کینٛہہ۔ یہِ گژھِ نہٕ اتھ خٲیِن بنُن، یہِ گژھِ نہٕ خیانت کرُن اتھ امانتس کینٛہہ۔ تہٕ لہذا میانیو عزیٖزو، مےٚ چھِ پوٗرٕ اُمید انشاءاللہ تُہۍ سمجھِو آز کہِ اَسہِ کِتھ پٲٹھۍ چھِ پنٕنۍ عبادت کرٕنۍ انشاءاللہ۔ کیازِ عبادتہِ منٛز چھُ مقصد اَسہِ، اَسہِ گژھِ رٲضۍ گژھُن خۄدا تہٕ بیٚیہِ خۄداے سُنٛد رسوٗل۔ یہِ چھُنہٕ اَسہِ کٲنٛسہِ ہاو باو چھُنہٕ اَتھ منٛز۔ اگر ہاو باو گوٚو نا اَتھ منٛز، یہِ چھُ شرکِ خفی۔ یہِ چھُ شرکِ خفی چھُ۔ اگر اَتھ منٛز ہاو باو گوٚو۔ لہذا ہاو باو خٲطرٕ چھَنہٕ نٮ۪ماز، کانٛہہ ٲٹھ پٔرۍتن، کانٛہہ 20 پٔرۍتن، تَتھ سۭتۍ چھَنہٕ لڑٲے لاگٕنۍ۔ اور أسۍ چھِ حنفی مسلک مطابق، اَسہِ چھِ 20 پرنہِ۔ تَتھ کٔمِس آسن دلایل ضوٚرتھ، تِم دلایل چھِ أسۍ دِوان تہِ، اور دِوان تہِ روزو انشاءاللہ الرحمن۔ مگر اَتھ چھُ شوٗب اَمہِ سۭتۍ، أسۍ گٔژھۍ پرن وٲلۍ بنٕنۍ۔ نتہٕ اگر لڑایہِ یوت اَسہِ ژوٚے تہٕ اَسہِ تہِ نیرِ نہٕ کانٛہہ حٲصلٕے اَتہِ۔ تہٕ لہذا سارنٕے چھم گُزٲرِش، پرواے انشاءاللہ الرحمن بخوشی نماز سٲری انشاءاللہ۔ اور بیٚیہِ بیٛاکھ مےٚ اکھ تُہنٛدِ طرفہٕ اکھ یتھ ونو أسۍ ٲبٕے اکھ چھُ یہِ کہِ بہٕ گوٚژھُس نہٕ یتھ جایہِ یہِ ونُن کینٛہہ، نٮ۪ماز چھِ کمٕے پہمتھ آسان، لہذا مہٕ کٔرِو مجبوٗر۔ کیٛاہ یہِ ما نٮ۪ماز ما چھِ پرٕنۍ چوبو زورٕ؟ بہٕ یِمہٕ جمعہس پٮ۪ٹھ تہٕ کرٕ بہٕ تھوڑا تۄہہِ بہٕ یِمہٕ تہٕ تُہۍ پٔرِو نٮ۪ماز۔ نٮ۪ماز چھِ اِنسان، أسۍ چھِنہ مُسلمان، أسۍ گژھو پانہٕ گژھٕنۍ مٲیِل نٮ۪ماز پرنہٕ خٲطرٕ۔ تۄہہِ یِیِو وننہٕ، اگر نہٕ نٮ۪ماز پٔرِو، أسۍ کرو مولوی صٲبس فون، سُہ ؤنِو جمعہ دۄہ تُہۍ پٔرِو امہِ بیٖمہٕ نٮ۪ماز، یہِ ما گٔے نٮ۪ماز؟ یہِ ما چھِ نٮ۪ماز؟ نٮ۪ماز چھِ پرٕنۍ، یہِ چھَنہٕ میانہِ بیٖمہٕ پرٕنۍ کینٛہہ، یہِ چھِ پرٕنۍ کٕہٕنٛدِ بیٖمہٕ؟ خۄداے سٕنٛدِ بیٖمہٕ۔ یہِ چھِ خۄداے سٕنٛدِ محبتہٕ پرٕنۍ۔ یہِ چھِ جہنم کہِ بیٖمہٕ پرٕنۍ، خۄداے سٕنٛدِ محبتہٕ پرٕنۍ، نبی صٲبنہِ محبتہٕ پرٕنۍ۔ تِکیازِ ییٚلہِ أسۍ دروٗدن پٮ۪ٹھ لڑٲے ژوو، دروٗد خان گژھِ، دروٗد خان چھُ سُے یُس گۄڈٕ نٮ۪مازِ گُزار آسہِ۔ چھُنہ؟ اگر نٮ۪مازِ منٛز وٕچھو نا أسۍ اولہٕ پٮ۪ٹھ ٲخرس تام، سٹارٹ چھُ گژھان خۄداے سٕنٛدِ حمدٕ سۭتۍ، خۄداے سٕنٛدِ، اختتام چھُ گژھان درود و سلام سۭتۍ، چھُنہ گژھان؟ یُس وۄنۍ دروٗدن پٮ۪ٹھ لڑایہِ ژھٕنہِ، أمۍ چھُنہٕ گۄڈٕ حمد و ثناہٕے پوٚرمُت۔ اگر یہِ گۄڈٕ حمد و ثنا خۄدایس برونٛہہ کنہِ قیام کرن وول بنہِ ہا، ٲخرس پٮ۪ٹھ اوس یِہوٚے درود خان تہِ۔ لہذا اسہِ بنٲے یِم بٔڑۍ ایشوٗ، بٔلۍ ایشوٗ بنٲے اسہِ یِم، بٔلۍ فتنہٕ بنٲے اسہِ یِم۔ کیازِ نٮ۪ماز چھیی نہٕ درود ورٲے۔ ٹھیٖک چھا؟ اور وۄنۍ دپہِ کانٛہہ درودے یوت پر، سُہ درود کری نہٕ رۄب تیُتھ کال قبوٗل، یوٗت کال نہٕ گۄڈٕ سُہ نٮ۪مازِ گُزار آسہِ۔ ٹھیٖک چھا؟ تِکیٛازِ نبی تہِ چھُ کران تٔمۍ سٕنٛدِ دہن بوزُن یہِ درود پسنٛد، یُس گۄڈٕ نٮ۪مازِ گُزار آسہِ۔ تہٕ لہذا انشاءاللہ الرحمن بہٕ تھاوٕ پوٗرٕ اُمید کہِ تُہۍ سمجھِو انشاءاللہ الرحمن کیٛاہ معراجُک چھُ یِہوٚے تحفہٕ اَسہِ، 50 وقت نٮ۪ماز یِم عطا کٔرۍ رۄبن، 50 وقت گٔے، 45 گٔے پتہٕ معاف، پانٛژے وقت روٗدۍ، مگر ثواب چھُس برابر 50 وقتن ہُنٛد۔ انشاءاللہ الرحمن أزکہِ بعد کرٕ بہٕ پوٗرٕ اُمید انشاءاللہ مسجد آسہِ دۄہ کھۄتہٕ دۄہ آباد، آباد، آباد سے آباد گژھان، تِکیٛازِ مسجد ہٕنٛز آبٲدی چھِ نٮ۪مازِ سۭتۍ انشاءاللہ۔ ٹھیٖک چھا؟ اللہ تعالیٰ دِیِن ؤنِتھ عمل کرنُک توفیٖق۔ یا اللہ۔